پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز تعینات بھارتی دٔرِنٛد سِپت فوجٕچ تٲریٖخ چھِ سیاہ کرتوٗتو تہٕ وٲرِداتو سۭتۍ بٔرِتھ۔ بھارتی حکوٗمت ہیٚکہِ نہٕ کُنہِ تہِ صوٗرتہٕ یِمن جرٲیمن وُرُن کٔرِتھ، نہ کانٛہہ جواز یا دٔلیٖل پیش کٔرِتھ، ییٚتہِ ژٮ۪تس پٮ۪وان۔ مرحوٗم امام سید علی شاہ گیلانی، تِم ٲسۍ ونان کہِ ییٚلہِ بھارتی حکوٗمت یہِ دعویٰ کران چھِ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھُ فوج امن قٲیِم کرنہٕ خٲطرٕ تعینات آمُت کرنہٕ، تمیُک مطلب گوٚو قبرستانُک امن۔ از چھُ دُنیاہس امِچ ٹاکارٕ دٔلیٖل میلان کہِ جرٲیِم، قتل و غارت گری، فیک انکاونٹر منٛز کٲشِرۍ شہیٖد کرٕنۍ، یہِ چھُ یتھ ریاستس منٛز امہِ بے اصل فوجُک معموٗل بنیومُت۔ ژٮ۪تس پٮ۪وان امشی پورہ شُپینُک سُہ فیک انکاونٹر، یتھ منٛز بھوپندر سنگھ بھارتی فوجُک کیپٹن ملوث چھُ آسان، تہٕ تتھ موقعس پٮ۪ٹھ چھُ 2020 منٛز یہِ دعویٰ یِوان کرنہٕ کہِ سرفروش آیہِ مارنہٕ، ییٚلہِ زن پتہٕ یہِ ثٲبت سپدان چھُ کہِ اتھ فیک انکاونٹرس منٛز آیہِ ترٛےٚ کٲشِرۍ بلا وجہ مارنہٕ تہٕ دعویٰ آو کرنہٕ کہِ یِم چھِ سرفروش۔ اور وٕنکیٚس چھُ بھارتس ذلت تہٕ رسوٲیی ہُنٛد یہِ مقام کہِ بھارتی فوجٕچ عدالت چھِ بھوپندر سنگھس عمر قٲدُک سزا بوزناوان، مگر واریاہ ژیر گٔژھِتھ تہٕ اتھ سۭتۍ سۭتۍ چھُ یہِ بے اصل فوج وٕنکیٚنس تہِ یِمن جرٲیمن ہٕنٛز قتل و غارت گری منٛز ملوث۔ یِتھے پٲٹھۍ یِم ییٚتہِ مزارِ شہدا 500 کھۄتہٕ زیادٕ آباد سپٕدمٕتۍ چھِ، یِمن منٛز چھِ زیادٕ مدفن تِمے کٲشِرۍ یِم زن فیک انکاونٹر منٛز شہید آیہِ کرنہٕ۔ الغرض یہِ کہِ ضروٗرت چھِ امہِ کتھِ ہٕنٛز کہِ عالمی برادری، انسٲنی حقوٗقن ہٕنٛدۍ ادارٕ تہٕ عالمی عدالت انصافس منٛز یی خاص طور بھارتہٕ کِس فاشٹ حکوٗمتس خلاف کاروٲیی کرنہٕ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جرٲیمن منٛز ملوث بھارتی فوجس یی سزا دِنہٕ۔ بھوپندر سنگھس عمر قٲدُک سزا دِنہٕ سۭتۍ ہیٚکہِ نہٕ بھارت کُنہِ تہِ صوٗرتہٕ دُنیاہس برونٛٹھ کنہِ پانس انصاف پسند مُلک قرار دِتھ تہٕ نہ ہیٚکہِ پننٮ۪ن جرٲیمن وُرُن کٔرِتھ۔ الغرض کہِ یوٚتامتھ نہٕ بھارتی حکوٗمتس سزا میلہِ، مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز تعینات 10 لچھ کھۄتہٕ زیادٕ ہتھیار بند فوج پننٮ۪ن جرٲیمن ہُنٛد سزا تُلہِ، توٚتامتھ نہ ہیٚکہِ یتھ خطس منٛز امن قٲیِم سپدِتھ، نہ ہیٚکہِ بذات خود بھارت سۄکھ لٔبِتھ تہٕ نہ ہیٚکن عالمی انسٲنی حقوٗقن ہٕنٛز تنظیٖمہٕ کنڈول دِتھ بھارتہٕ کٮ۪ن جرٲیمن وُرُن کٔرِتھ۔